السلام علیکم پیارے بچو، class 7th، subject Kashmiri، page number 86۔ أسۍ ٲسۍ پران لیسن ڈل، تہٕ اَمِکۍ سوال چھِ أسۍ کران۔ تہٕ آز کرو سوال نمبر 7 أسۍ۔ 6 تام کرے راتھ۔ سٔتِم سوال چھُ، اَسہِ کیٛازِ پَزِ ڈل بچاوُن؟ ییٚمیُک جواب چھُ، ڈل چھُ کُل عالمس منٛز ناماوار۔ لارن صٲبن چھُ لیوٗکھمُت، ڈل سر چھُ شاید دُنیاہس منٛز ساروٕے کھۄتہٕ مٲرۍ موٚنٛد۔ کٔشیٖرِ ہُنٛد حُسن چھُ ڈل سر ورٲے اڈٕلیوٚک۔ قۄدرتٕچ یہِ ندرت تہٕ کٔشیٖرِ ہٕنٛز شوٗب بچاونہٕ خٲطرٕ پزِ اَسہِ ڈل بچاوُن۔ تہٕ ٲٹھِم سوال چھُ، ڈل بچاونہٕ خٲطرٕ کیٛاہ پزِ اَسہِ کرُن؟ ییٚمیُک جواب چھُ، ڈل بچاونہٕ خٲطرٕ پزِ اَسہِ نوٚمو کامیو نِش بچُن۔ برٛاز، مومجام، لِفافہٕ، گرو منٛز نیرن وول ژھۄٹھ تہٕ باقی غلاظت دٲرِتھ دِنہٕ نِش پزِ اَسہِ پتھ روزُن۔ پتہٕ چھُ ترٛیٚیِم سوال، خانن منٛز دِنہٕ آمٕتۍ لفظ رلٲیِو، بنٲیِو معنی دار جملہٕ۔ تہٕ اتھ چھِ بنان ترٛےٚ جملہٕ۔ أکِم چھُ، ڈل چھُ کُل عالمس منٛز ناماوار۔ دوٚیِم بنہِ اتھ، ڈل چھُ زبردست خطرس منٛز۔ ترٛیٚیِم چھُ، ڈل چھُ دۄہ کھۄتہٕ دۄہ شرٛۄکنہٕ لگان۔ تہٕ پتہٕ چھُ بیٛاکھ اَسہِ سوال نمبر 4۔ ناوتن چھِ واریاہ قٕسم، مثال خاص ناوُت، عام ناوُت، جمٲژ ناوُت تہٕ اِکٲیٔژ ناوُت۔ تہٕ یِتھَے کٔنۍ چھُ یِمو جملو منٛز ژٲرِو جمٲژ ناوٕتۍ۔ اَمہِ کِس مشرقس منٛز چھِ بالن ہٕنٛز تگ۔ تہٕ اتھ منٛز چھُ تگ چھُ جمٲژ ناوُت۔ دوٚیِم چھُ پُلیٖس اوس ژوٗرن لایان، اتھ منٛز چھُ پُلیٖس جمٲژ ناوُت۔ ترٛیٚیِم چھُ جب چھُ بالس کھسان، اتھ منٛز چھُ جب جمٲژ ناوُت۔ سب چھِ لٔجمٕژ، اتھ منٛز چھِ سب۔